Muhtaram Nazreen, Assalamu alaikum wa rahmatullahi wa barakatuh. Program Zindagi hund Safar het chuzo bey aklate tondis khidmatas manz hazir. Nazreen ochu toy sait bihisht TV pet mukhatib program Zindagi hund Safar het. Ochiat programas manz timan maruf to kadavar shakhsiyatan sait ruburu kat karan tendi fan ke hawale tendi art ke hawale ya tendi karnaman hind hawale. To aaj che mes tisis ak برگزید تو معروف شخصیت یم پوک موزیکی حوالہ پنن ناو چھ نشنومت یعنی کہ امو چھ موسیقی دس مدانس مز سو شہرت حاصل کرمز زی پرت کنس کشرس چھ ایم سند ناو یدب زتی زی پٹ اسا میون مراد چھ عبد الغفار ڈار بٹپور کانیم کانیم صاحب چھ موسیقی سیت سٹا کال پٹ وابست تو ونکن است چھ صوفی کلام شد مد سان گیوان تو مختلف پروگرامن چھ گسان تو بیا یم تہ پیر مجلس چھ آسان صوفیان چھ مجلس چھ آسان تمن مز تہ چھ پن کلام گیوان یمو چھ پن ناو پوک میوزکس مز حاصل کورمت تو ات سیت سہ چھ یم لائٹ میوزکس مز تہ توازمائی کران اس یمو سید سیود عبدالغفار ڈار بٹپور کانیم صاحب کن تو ام ست کرو اس کت ام سن زندگی ہند حوالہ یا ام سن موسیقی ہند حوالہ یا ام سن آرٹ کے حوالہ زمن کت پوٹ وتلو یہ شوق موسیقی ہندس میدانس کن تو بہم امن کن سید سیود عبدالغفار ڈار صاحب السلام علیکم وعلیکم السلام عبدالغفار ڈار صاحب تہ موسیقی ہندس میدانس من پن ناو کمت اگر اس کت کرو پریت کنسرس زی پیتس پہ غفار صاحب غفار صاحب تاز تہو قدرتن سو آواز عطا کرم سو مدر تو میٹ آواز عطا کرم یت اثر تو تہو تیت بڑھ گی مت یم پریت اکسرس زی ہندس پیتس پہ دپو سہ کس نات تہ گومت یت شاعر یت تہد کلام تہ گومت مگر ام بروٹ اس کرو تہ ست فوک میوزک حوالہ کت یا لائٹ میوزک حوالہ کت پر گڈنت تہ نش یہ کت زان یسان زی تو کر زو کت ماحولس من سپز تہذ پرورش گریک ماحول کیا اس تو ابتدائی تعلیم کت کرو تہ حاصل بالکل جناب بہ زامت یتی بٹپور کانہمس من کانہ ہوم ونان یت کہ یہ کانہ شال اس یہ وون سانس خاندانس من کانہ شال وون صحیح ست ست زمیندی تران تو یہ حض یہ پتہ زاس بہ کنوہ شیت دوہزاس من بہ زامت یہ تو پہ روز بہ مل سکول تو اس سکولس من پڑان کی کالا گو تو تھوڑا اس مے کیا تام آز طرف قدرت اس یہ بہس یہ گنگناوان ہم بات وات وغیرہ ہم ہم خوش گسان بوزن تہ اکثر اس تمن دہن آسان یہ حض یہ زنان ہند روف آسان رات کت آسان ماہ رمضانس من عیز پہ نوروزس پہ تو بہت بڑا عاشق چیزن بہت بوزنہ گسان شرین ست گند گسان تو تمن دہن اس بوزان تم ام قسم گرس اندر یتھ ماحول گرس من تس یہ ماحول کیا ات شال بفی اس شال بفی من ات موسیقی واٹ صحیح تمن دہن اس ترٹ حل تمن ترٹ حال زن شال بفی ہند ترٹ حل ترٹ حلن من اس گیون ضروری آسان ات جمع آسان لڑکہ کور آسان تو ٹیبن ٹیبن تس دیوان یا تجہن تجہن تس تاران تو ات من بات تہ گنگراوان بیس کام ہند تہ نیران آ اتھے پاٹھ اس زمیندری من تس اخ رواج اخ چونکہ تھل اس کران ات من تس گیون آسان نند اس کران ات من تس گیون آسان تو یہ گیون اس مطلب اس یہ لک گیون ات بنیاد یہ اتی پہ تو مے اس شوق قدرتی تو بہت گسان بہت بوزان بیس یت گامس من کی گیون ول استاد یوان مجلس آس لگان تو بہت ویسے کھانا مجلس تراوان یوت نو بہ گسان تو یتن نو بہ یہ حض یہ بوزا اخ وقت گو کہ اتی گو یہ حض یہ اس ات استاد اخ تو یم سات سہ گیوان اس بہت اس برہ برہ پکان امس باسو یہ بچہ کتھ برہ برہ پکان تلا یار یوتنس دی سکولس من پران تعلیم تھی پران تھی سکولس من اس بہ گڈ اس بہ پران یہ مڈل سکول یہ بٹپوراس من تم پتہ گوس بہ ماگام ہایر سیکنڈری من اس بہ پران نمی جمس تمن دہن اس یہ
اخ کلب اخ چلا یوت کلب بٹ پورا کانی ہما یم سرپرست جناب غلام قادر بٹ یم زن ٹیچر تے اس تم ساتن رائٹر تے اس ڈرامہ اس لکھان ڈرامہ اداکار تے اس تے شاعر تے اس تے حامی صاحب حامی کشمیری تم اس استاد تتی ماغم سکولس مزن تے دراصل کرو سٹارٹ سٹارٹ کھولس بت تمی ماغام ہایر سیکنڈری مز گو سٹارٹ تت تم دن او این کاک اومکار ناتھ کاک اس پرنسپل تو یہ بڑے شوقین کلچرل پروگرام ہند ات گو امس خیال ہسا آز بناو ڈراما نا سکول لیولہ پہ حب خاتون ڈراما یہ تیار کران تک اس انچارج برج ناتھ جی تمس ونان سی تھوق ات انچارج ام کور سلیکٹ کورم نا لڑکو مز بھائی چونکہ تمہن دن اس کورین ہند کردار میلان یت کہین نا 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 کور آس نا ہکان یہ مطلب ات فیلڈس مز یت کہین نا نا زنان کریکٹر اس نا بنان یت کہین تمہن دن پتہ اس خوبصورت لڑکن اس آسا ام سی اس بناوان کور تو ام کور سنس بس سلیکٹ دمن ہے جو خوبصورت لڑکہ آواز چھس جان تو یمو بنو ہس بہ کرہم ناو حب خوتون صحیح پتہ یم سات ات چلان رہسل چلان تیاری گسان سکولس مز اک دہ گو تو کھول حس بہ پلیٹ فارمس پہ سٹیجس پہ گراؤنڈس مز ہایر سیکنڈری ماگمس مز ات لک ارزادہ سمیوم چونکہ تمہ دن لک واقعہ سن میان خیال آئے سن یہ سن ٹوسَتھ ہو شاید کنوہ شیتھ ٹوسَتھ اس شاید خیال آ کور گڈنک پروگرام چھ مے تتی کورمت اس اتن گیو مے نی یوز زندگی ہن گڈنک پروگرام تے سٹیج گڈنک پروگرام اوس جناب اتن یل مے آلو دیت آواز دیت مائیکس پیٹن گیو مے سلہما روشے روشے ولو میان پوشے ترس کت پر گیو تے سلہما روشے روشے ولو میان پوشے مدنو سلہما روشے روشے ولو میانی پوشے مدنو سلہما آواز جان یہ گو بڑ تجت ات لکن ات اس کافی لکن ہند تعداد ام سات گو پرنسپل صاحب یہ گو یہ امس آئی دیوانگی متاثر سخت متاثر سات پتہ اس ویکلی کران کلچرل پروگرام ات اہن آ یا ات سکولس مز تو سکول کے تھرو کران پتہ یم زن گسان لوکل پکنک گسان تت کران تو بڑا سٹارٹ گو اتی پہ پتہ گو بیاکھ پروگراما کور یل اونک ات تمہن دن اس سید میر قاسم صاحب چیف منسٹر جموں کشمیرس اس بوڑ بار جلسہ اتی ماگم تو اتی کھول حس بہت اتنس اس امی حامی صاحب لیچمس اخ نظمینہ اخ ڈیمانڈ اس علاقہ ات ہسا گوس بن کالج ڈگری کالج ڈگری کالج گوس بن یمو دیت بٲتھ مے بنائت تو پور ہم یہ فراق پاجام وغیرہ کیا تھا لوگ ہم سجو حس تو دو کھس خوبصورت لڑکی بنا آ بہت اس کھوسان کی اچھا بہ کھوتس تو ات اس سوری کیبنٹ شوق تسم تو ام پتن کر کم مے حس گیو اتنس یہ بٲتھ چھ مے ونکس تہ یاد بکونے ون واس پننیس مدنس بکونے ون واس پننیس مدنس ات مز اس یہ حس یہ گو بڑ اتنس سجو یہ لکن ام دت لکن یوت قاسم صاحب چیف منسٹر صاحب آو پسند ام دت مے ام سات شاید تمہ وقت پانچ ہتھ روپیے پانچ ہتھ روپیے مے ٹھکرائے تم پانچ ہتھ روپیے مے نا چھ ضرورت کی دوپن تیل کیا یتھے پٲٹھۍ شہر پہ مے مز جائی جائی نالج یتہِ چھن کالج جائی جائی نالج یتہِ چھن کالج پتہ کورس مے پانے بہ منگہس پننیس مدنس پانے بہ منگہس پننیس مدنس بکونے ونوس پننیس مدنس ات گو ساری پوپ لوک آ کیا مو اس تقریباً رود پانچن منٹن ساری پوپ گسان اچھا آ تو امس لوگ بولو یہ شاید اس یہ علاقہ یہ ہسا چھ مک تمہ امی خاطر یہ پورومت یتنس یہ پروگرام پروگرام بہرحال دوپن ہا انشاء اللہ یتہ ہسا دمو اس کالج صحیح ضرور صحیح صحیح تو بہرحال
روٗد پکان سفر چون؟ اتہِ اوس پتہٕ ریڈیو کشمیر کہِ طرفہٕ ٲسۍ آمٕتۍ تِم جہانی سومناتھ سادھو صٲب ٲسۍ تَتہِ آمٕتۍ. ڈار صٲب اَتھ چھُم زٔمیٖن تۄہہِ عرض. اَکہِ دۄہ بَنوو بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ، اوسُس بہٕ پٲنٛژمہِ جمٲژ اوسُس پَران بہٕ کِنہٕ ژوٗرمہِ جمٲژ اوسُس پَران. تۄہہِ اوسوُ اکھ ڈراما بَنومُت یَتھ منٛز تۄہہِ کورِ ہُنٛد رول اوسوُ اَدا کوٚرمُت، تہٕ تَمہِ وقتہٕ پٮ۪ٹھ زانو بہٕ تُہۍ عبدُل غفار. دوٚپُکھ عبدُل غفار صٲبَس سۭتۍ نُمَے، سُہ کیاہ رول اوس تۄہہِ کوٚرمُت؟ سُہ ٲسۍ تِمن دۄہَن ٲسۍ تِمن دۄہَن ٲسۍ أسۍ واریاہ ڈراما کران، مگر یہِ اوس شام وقتَس. شام وقتَسٕے ٲسۍ کران، گامہِ گوم ٲسۍ ڈراما کران. آز ٲسۍ أکِس گامَس منٛز کران پَلیٹفارمَس منٛز، کُنہِ ساتہٕ ٲسۍ بیٚیِس گامَس منٛز، کُنہِ ساتہٕ بیٚیِس گامَس منٛز. تَمہِ ساتہٕ اوس ماحولٕے تیُتھُے، لُکھ ٲسۍ یہِ ہسا مطلب آزاد، لُکھ ٲسۍ یَلہٕ، ٲسۍ مطلب لُکن منٛز اوس شوق. تَمہِ ساتہٕ اوس نہٕ، وۄنۍ چھُ مٲدی دور. وٕنکیٚس چھُ سیکنڈن حِساب، یہِ حظ یہِ وٕنکیٚنَس چھُ سونٛچان کانٛہہ، پرٛٮ۪تھ کانٛہہ اِنسان ہے وۄنۍ یوٗت کال ہور گژھِ تیوٗت کال زینُن. مگر تِمن دۄہَن ٲسۍ لُکھ آزاد خیالٕکۍ، ٲسۍ لُکھ دۄہَس ٲسۍ کٲم کران، شامَن اوس لگان دَپان ٲسۍ آز ہسا چھُ مکہمِس منٛز ڈراما یوٗتھ کٕلب. أسۍ ٲسۍ گژھان، پونٛسُک اوس نہٕ کَنسیپٹے، پونٛسہٕ ما اوس آسان، أسۍ تہِ ٲسۍ نہٕ پونٛسہٕ خٲطرٕ گژھان، تَتہِ تہِ ٲسۍ لُکھ آسان جمع. شوقا اوس شوقا. یَتھ علاقَس منٛز چھِ اَسہِ ہَتہٕ وار ڈراما کٔرمٕتۍ، تۄہہِ آسہِ پَتہ. بِلکُل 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 صحیح کَتھ. تہٕ ییٚمہِ ساتہٕ تُہۍ ٲسِو وَنان سومناتھ سادھو صٲبَس، سومناتھ سادھو صٲب ٲسۍ، بیٚیہِ اوس تٔمِس پَنُن عملہٕ تِمن دۄہَن، تِم ٲسۍ آمٕتۍ رِکاڈِنٛگ کَرنہِ چیٖف مِنِسٹرس، اوس نہ اورٕ یُن. ییٚتہِ تِمو رِکاڈَس منٛز اوٚن میون بٲتھ، تٔمِس گوٚو بَڑٕ خۄش. سادھو صٲبَن ووٚن مےٚ دوٚپُن ہے بیٹا ژٕ کَر سا کٲم اکھ چیٖز، ژٕ سا ریڈیو. تِمن دۄہن اوس نوجوانن ہُنٛد پروگرام کیاہ تام چلان، یوٗتھ پروگرام آ، ژٕ سا ریڈیو. بہرحال کیٚنٛہہ کالا گوس نہٕ بہٕ کِہینۍ، پَتہٕ گٔے یُوا وانی سٔروِس سٹارٹ اَتہِ. صحیح. حامی صٲبن ووٚن دوٚپُن چھُنہ سا أسۍ کرو کیٚنٛہہ بٲتھ وٲتھ تَیار. ییٚتہِ اَسہِ اوس آفِس حامی صٲبنِسٕے یَتھ گرَس منٛز، حامی کشمیٖرِس نِس گرَس منٛز. صحیح. أسۍ ٲسۍ بٲتھن اوس سُے لیکھان، پَتہٕ ٲسۍ تَتھ دِوان دۄن وۄن وغیرہ، ٲسۍ شامنَس کران تَیار. تَمہِ پَتہٕ حظ گوس بہٕ، یہِ ہسا یہِ گٔے أسۍ اَکہِ دۄہ، دوٚپُکھ أسۍ گژھو اوس نہ یوٗتھ کٕلب بَٹپورا کَنہاما. گٔے أسۍ پَتہٕ یہِ حظ یہِ یُوا وانی سٔروِس. ییٚلہِ أسۍ تور ژایہِ تہٕ اَتہِ درٛاو سادھو صٲب، دوٚپُن کیاہ سا اَسہِ، دوٚپُس ہَتہٕ حظ یِتھ پٲٹھۍ چھُ نہ مہراج یہِ اَسہِ چھُ، أسۍ چھِ دَپان چھِ أسۍ کَرہو یَتھ یُوا وانی منٛز کَرہو أسۍ پروگرام بٲتھ رِکاڈ. آ دوٚپُن کھٔسِو ہیوٚر، بہٕ کَرو یہِ حظ یہِ ٹیسٹ ہٮ۪مو أسۍ، اگر تُہۍ ٹھیٖک درٛاو تہٕ اَسہِ کیاہ کَرِ. پَتہٕ کھٲلِکھ أسۍ ہیوٚر سٹوٗڈیوَس منٛز، أمۍ دوٚپ بہٕ ہسا وٕچھو گۄڈٕ. اَمہِ ساتہٕ ٲس تۄہہِ پارٹی پَنٕنۍ بَنٲومٕژ؟ اَمہِ ساتہٕ اوس پارٹی حامی صٲب، اہن حظ یِہوے اوس نہ یوٗتھ کٕلبٕکی ٲسۍ یِم، یِم زَن اَمہِ کہِ یِم آرٹِسٹ ٲسۍ، تِم چھِ أڑۍ درٛایہِ ییٚمہِ عالمہٕ، بیشتَر درٛایہِ تہٕ وۄنۍ چھُ خالٕے چھُ کانٛہہ کانٛہہ وٕنکیٚس موٗجوٗد. تہٕ کوٚر اَسہِ اَتہِ حظ یِمو ہیٚژ اَتہِ اَتہِ ٹیسٹ، دوٚپُن نَسا تُہۍ چھُو پاس، نیٚتھ سا فَلٲنۍ دۄہ چھُو تۄہہِ رِکاڈِنٛگ. تہٕ آیہِ أسۍ اورٕ، أسۍ گٔے بَڑٕ خۄش. لوگ اَسہِ اَتی پٮ۪ٹھ پَتہٕ رِہل سَر حامی کشمیٖری صٲبَن بَنٲے بٲتھ ترٛےٚ، تِم ٲسۍ، اَکھ اوس قومی ترانہٕ، اوس یہِ حظ یہِ سون جانی جانا سون تقدیٖر پوشہٕ مالیُن وطن سون کشمیٖر، سون جانی جانا سون تقدیٖر پوشہٕ مالیُن وطن سون کشمیٖر. یہِ اوس اَکھ بٲتھ. تہٕ بیٛاکھ اوس بُلبُلا نوٚو نوجوانا باغ درٛامُت چھاونے، بُلبُلا نوٚو نوجوانا باغ درٛامُت چھاونے، یہِ اوس نوجوانَس رِلیٹِڈ. یِتھٕے پٲٹھۍ اوس بیٛاکھ حظ، یہِ ہسا یہِ چھُنہٕ مےٚ یاد وٕنکیٚس پیٚیہِ مےٚ کیٚنٛہہ. ییٚلہِ حظ أسۍ گٔے تہٕ کٔرِم تَیار تہٕ گٔے رِکاڈِنٛگ ریڈیوَس منٛز، تہٕ ییٚمہِ ساتہٕ شامنَس چوٚل یہِ ساڑٕ شےٚ بَجے چوٚل ریڈیوَس پٮ۪ٹھ یُوا وانی سٔروِس منٛز، اوس کیٛاہ تام ناگراد اوس شاید سُہ پروگرام، تٔتھۍ منٛز چَلیو یہِ. ہَتہٕ حظ ییٚتہِ چھِ سٲری، یِمن چھِ پَتہ لٔجمٕژ اَمہِ ساتہٕ چھِ دانہِ لوننُک تہٕ گَنٛڈنُک وقت. آ یِم چھِ لُکھ، یِمو چھِ ساروی ریڈیو أنۍمٕتۍ کھہن منٛز. مےٚ تہِ بوٗز ہے اَتھ حظ، بہٕ کوتاہ خۄش گوس. پَتہٕ بَڑے پَتہٕ زیادٕ بَڑیو. ڈاکٹر صٲب مےٚ ؤنۍتو، یُس زَن تہٕ گَریُک ماحول تۄہہِ اوسوُ، تہٕ گَرِکۍ کیٛاہ ٲسِو وَنان اَتھ، مول کیٛاہ اوس وَنان، موج کیٛاہ ٲسِو اَتھ بارَس منٛز؟ الحمدُاللہ یہِ حظ یہِ مول اوس مےٚ، مٲلۍ دیُت مےٚ مُکمل ساتھ. تَتھ چھُ وجہ کہِ موج ٲس مےٚ لۄکچارَس مٔمٕژ، بہٕ اوسُس وٲحِد بَچہِ تٔمِس. آ سُہ اوس دَپان، دَپان اوس أمِس گوٚژھ نہٕ وۄنۍ دِل آزٲری گٔژھ نہٕ گژھٕنۍ کیٚنٛہہ، تَمہِ کِنۍ اوس بہٕ تٔمۍ یَلَے بَنٛدرومُت. بیٚیہِ اوس سُہ تہِ موٗسیٖقی ہُنٛد دِل داد مول. آ سُہ تہِ اوس بہٕ تھوڑا گٮ۪وَن والٮ۪ن سۭتۍ وۄتھان بیٚہن وغیرہ، ہُے پیٖرَن فقیٖرَن سۭتۍ تہِ اوس وۄتھان بیٚہن یِمَن مجلِسَن منٛز، تہٕ اَمیُک اوسُس شوق. مگر ہُپٲرۍ اوسُس یہِ زَرٕ زَرٕ کہِ یہِ چھُ لۄکُٹ بَچہِ تہٕ یہِ گوٚژھ نہٕ اَتھ کُن گژھُن کیٚنٛہہ، بیٚیہِ چھُ وۄنۍ وٕنِنٛدٕرۍ پٔنِنٛدٕرۍ وغیرہ ہُہ یہِ. تہٕ اَکھ دۄہ گوٚو یِتھَے پٲٹھۍ چھُ شہر حظ چھُ
شہر پٮ۪ٹھ آیہِ گٮ۪وَن پارٹی اَکھ، دوٚپُکھ اَسہِ ہسا گوٚژھ یہِ یہِ ہسا گیٚوِ ہے اَسہِ، تہٕ بہٕ اوسُس تِمن دۄہَن نیُک، تِم آیہِ 1 بجے راتھ گٲڑۍ ہیٚتھ، تہٕ میٲنۍ مٲلۍ دوٚپ نہ ہے بہٕ نسا ہٮ۪کن نہٕ سوٗزِتھ کِہیٖنۍ. آ تَتہِ اوس کیٛاہ آسان نیبرٕ کینٛہہ اکھ نفر، تٔمِس گوٚو بَڑٕ وٕچھُن ووش ترٛاوان، دوٚپنَس کیٛاہ اَسہِ چھِ مہرِنۍ، سۄ چھِ دَپان نسا مےٚ گژھِ آسُن گٮ۪وُن. پَتہٕ بوٚرنَس یِتھٕے پٲٹھۍ کھۄنہِ منٛز، دوٚپُن نہ سا گژھ سا گژھُکھ سا. تہٕ ڈاکٹر صٲب تُہۍ ٲسِو بَجہِ بَچہِ کوٚٹ تہِ لاگان، تَتھ منٛز تہِ ٲسِو تُہۍ گٮ۪وان؟ سُہ نہ بہٕ اوسُس نہ سِٹیج پٮ۪ٹھٕے آمُت، مےٚ کوٚر نہ عرض سِٹیجَس پٮ۪ٹھ اوسُس بہٕ، مطلب یِمن زَن ڈرٛاماہَن منٛز اوسُس بہٕ ایٚکشَن سانٛگ کران، یہِ حظ یہِ بٲتھ گٮ۪وان گٮ۪وان تہِ اوسُس بہٕ ایٚکشَن کران. چوٗنٛکہِ ییٚمہِ ساتہٕ تۄہہِ پَنٕنۍ پارٹی بَنٲو، اَتھ چھِ اِنسٹروٗمینٹٕس آسان، یا تۄہہِ چھُو باج یا ہارمونیم چھُو تۄہہِ یا باقٕے باقٕے چھِ اَتھ منٛز اِنسٹروٗمینٹ، تہٕ یِہٕنٛز زان کٔمۍ کٕنو، کِتھ پٲٹھۍ چھُ یہِ سُر کیاہ گٔے، تال کیاہ گٔے، یِم موسیقی ہِنٛدۍ رموٗز کٔمۍ ہیٚچھنٲینو تُہۍ، اَتھ منٛز کُس اوس تۄہہِ اُستاد؟ بُنیٲدی طور اوس مےٚ کوٚر گۄڈٕنیتھٕے عرض، حامی کشمیٖری اوس ہارمونیم تہِ وایان، سارنٛگ تہِ وایان. گۄڈٕنیتھ شروٗعاتَس منٛز کٔر مےٚ تمیٖر حویلی، پَتہٕ اوس یور یِوان اکھ سیٖنیر یہِ حظ یہِ فنکار اکھ محمد عبدُللہ گنایی صٲب اوس یَپٲرۍ حظ، تِم چھِ سَراے ڈانٛگر پورا بَسان، تہٕ تِم ٲسۍ بَڑٕ مشہوٗر تَمہِ ساتَن، تِم ٲسۍ یور یِوان، تِمو ہیٚچھنووُس بہٕ. تہٕ تَمہِ پَتہٕ آیہِ أسۍ پَتہٕ بیٚیہِ تہِ واریاہ، تِمن دۄہَن ٲسۍ فنکار یِوان گژھان گامَن گُٹھن منٛز، جان جان فنکار، یہِ حظ یہِ محکمہ اِنفارمیشنٕکۍ ٲسۍ یِوان، کَلچَر اٮ۪کڈمی، بہٕ اوسُس یِمن نِش گژھان، یِم ٲسۍ مےٚ یہِ حظ یہِ اَتہِ نَسَن کران جِناب علی گٮ۪وناوان، ہاوان کِتھ پٲٹھۍ کیٛاہ. تَمہِ پَتہٕ اوسُس بہٕ گژھان محکمہ اِنفارمیشنُک اوس کَلچرل یوٗنِٹ اکھ، سُہ اوس اَتہِ ایٚمپوریَمَس نِش، ایٚمپوریَم گاڈن ییٚتنَس چھُ، تہٕ تَتہِ اوس آسان تِم بِہِتھ، تِم تَتِکۍ تِم سٹاف آرٹِسٹ، تَتھ منٛز اوس غلام احمد صوٗفی مرحوٗم، تَتھ منٛز اوس تِم یہِ حظ یہِ کیٛاہ چھِ وَنان تِم حبیٖب اللہ بمبو صٲب ٲسۍ آسان، عبدالرحیٖم بٹ صٲب، واریاہ فنکار ٲسۍ تَتہِ آسان تِم بِہِتھ، تہٕ بہٕ اوسُس تِمن نِش گژھان، تہٕ تَتہِ اوس گٮ۪ونٕے آسان چلان، تِم ٲسۍ مےٚ ہاوان. آ تِم ٲسۍ، تِمن اوس بَڑٕ محبت گوٚمُت میون، کیٛازِ بہٕ اوسُس نہٕ یہِ کھوژان کیٚنٛہہ، بہٕ اوسُس دَپان نہ مےٚ گوٚژھ کیٚنٛہہ، بہٕ گوٚژھ کیٚنٛہہ بوزُن، تِمن نِش اوسُس بہٕ بوزان، تِم تہِ ٲسۍ مےٚ گٮ۪وناوان. آ یِہوے گوٚو، یِتھٕے پٲٹھۍ میٖج مےٚ رحبٲلی واریاہن ہِنٛز تہٕ پٔکۍ برونٛٹھ. تہٕ محکمہ ہینٛڈی کرٛافٹَس منٛز تہِ گوٚو تُہۍ پَتہٕ سرکٲرۍ نوکری، کوٚروٕ پَتہٕ تۄہہِ اختیار، تہٕ یہِ کَتھ منٛز کوٚروٕ تۄہہِ اختیار؟ محکمہ ہینٛڈی کرٛافٹَس منٛز گوٚوُس بہٕ 1900 تہٕ شاید اوسُس 2200 منٛز اوسُس بہٕ. تہٕ رِٹایر کر گوٚو تۄہہِ؟ رِٹایر گوٚوُس بہٕ، مےٚ باسان مےٚ چھُنہٕ یاد وٕنکیٚس، 5-6 ؤری آسان، 5-6 ؤری. پانَس کیاہ چھُو تۄہہِ بَچہِ وَچہِ؟ پانَس چھِ مےٚ 5 بَچہِ، 3 لٔڑکہٕ تہٕ 2 کورِ. تہٕ یِم نَکھٕ وٲجمٕتۍ؟ لٔڑکَس تہِ چھُ خاندر کوٚرمُت، کورٮ۪ن دۄن چھُ خاندر کوٚرمُت، تہٕ اَمہِ پَتہٕ چھِ وۄنۍ 2 لٔڑکہٕ بیٚکِس تہِ اینگیجمینٹ گٔمٕژ، تہٕ وۄنۍ چھُ بیاکھ. تُہۍ چھِو سفری محمودَس تہِ گٔمٕتۍ؟ سفری محمودَس چھُ گوٚمُت، تَتھ جایہِ پاکَس پٮ۪ٹھ ووت. الحمدُاللہ، الحمدُاللہ، شُکُر اللہ تعالیٰ. تہٕ وٕنکیٚنَس کَتھ پٮ۪ٹھ چھُو تُہۍ تُہنٛز، وٕنکیٚس چھو تُہۍ موسیقی سۭتۍ وابستہٕ؟ وٕنکیٚس چھُس بہٕ بدستوٗر موسیقی سۭتۍ وابستہٕ، موسیقی چھُ میون یہِ مٲنۍتو تُہۍ روح تہٕ یہِ حظ یہِ مور، نَم تہٕ ماز جِنابِ عٲلی، یہِ چھُ یوٚتانۍ مےٚ جِسمَس منٛز زوٗ چھُ، یوٚتانۍ مےٚ ہیٚکَتھ چھِ، توٚتانۍ چھُ موسیقی سۭتۍ چھُس بہٕ وابستہٕ. تہٕ چوٗنٛکہِ وٕنکیٚنَس چھُ تُہۍ، گۄڈٕنیتھ ٲسِو تُہۍ فوک میوٗزِک گیٚوان، تُہۍ ٲسِو چھکر گیٚوان، تُہۍ ٲسِو پارٹی ٲسِو، تہٕ وٕنکیٚنَس چھُ تُہُنٛد رُجحان گوٚمُت، تُہۍ چھُو یہِ حظ یہِ صوٗفیانہٕ کلام زیادٕ گژھان، بیٚیہِ چھُو تُہۍ تِمن صوٗفیانہٕ مجلِسن منٛز گژھان، تہٕ یہِ رُجحان کِتھ پٲٹھۍ بدلیو تۄہہِ؟ گۄڈٕ ٲسِو تُہۍ رومینٹِک زیادٕ گیٚوان. گۄڈٕ اوسُس بہٕ یِمن دۄہَن، بہٕ نوجوان اوسُس، لۄکُٹ اوسُس، تِمن دۄہَن اوسُس بہٕ نوجوان ہُنٛد مِزاج وٕچھان، یِمن کیاہ وایہِ، تٔتھۍ تَمے موضوٗعٕکۍ بٲتھ اوسُس بہٕ گیٚوان. مثلا أسۍ ٲسۍ خاندرن منٛز گژھان یہِ حظ یہِ، یا سِٹیجن پٮ۪ٹھ ٲسۍ گژھان، یُس زَن یہِ مطلب سمٲجی ماحول وٕچھِتھ، سماجس منٛز کیاہ چیٖز چھُ، یِم چیٖز وٕچھِتھ ٲسۍ أسۍ بٲتھ لیکھان، اوس حامی کشمیٖری صٲب بٲتھ لیکھان، یا باقٕے شٲعر کشمیٖری سُنٛد چھُ تۄہہِ لیوٚکھمُت واریاہ کلام تٔمۍ سُنٛد گیومُت، تِہُنٛد کلام چھُ مےٚ گیومُت، سُہ ہیٚو کانٛہہ وٕچھُم نہ وفادار موج، سُہ گوٚو سٮ۪ٹھاہ مقبوٗلہِ عام گوٚو سُہ. آ تَمہِ منٛز ؤنۍتو لاینہٕ 2-3 وۄزدٕ سہنی اَسہِ. سہیو کانٛہہ وٕچھُم نَے وفادار موجی، موجی موجی، مےٚ نِش چٲنۍ سایہِ لَوِ سمسار موجی، موجی موجی، سہیو کانٛہہ
چھم نئی وفادار وندے سر چپادن تھاؤں گوش نادن چھکے پوش فتی فتی حلمدار موجی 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 چھو کان وچھم نئی وفادار حقیقتن عبدالغفار ڈار بٹپور کہانی سے حقیقت ہیکو نہ اس ماج ہن حق نک ولت کی بالکل کتا وفادار چھ یہ موج کیا چھ امس بچ سند کران خطر تو یہ بہت گو تو سٹھا مقبول عام تو اخ شہرت کرو تھی حاصل یت سان وادی کشیر نہ صرف سان وادی اندر بلکہ سان وادی نبر تو ڈاکٹر صاحب اس ون تو تو گو ریاست نبر تو گو تو یہ گیونی تو کیا باسو تو تتی کشیر موسیقی متعلق پٹ یت مے کور عرض پر بروٹ کال اوس یت یہ حز یتھی اس گیون اوس گیون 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 تو شوق تو بوزن تو شوق اخ ماحول اخ اوس یت اس تمن دہن کہ اس یتی گسان اس گیون تت اوس آسان لک ارسات اوس سمان رس وادن اس گیون گیوان تہ بوزان تہ آزادی سان تہ پتہ مکلو سہ ماحول یت ونی سات تہ ونان چھو مے کہ نبر کیا چھو نبر چھو سہ ماحول نبر چھ اس گیون تت چھ لک بوزان تہ مطلب تت چھ تہ سہ کوشر گیون تت کوشر بوزان تم اگر ہندی ہندی زانان اردو زانان یا انگلش یا باقی باقی زبان چھ زانان تہ تمن کتھ پٲٹھۍ اوس تران فکر یہ کوشر بوت تمن چھ اوس بڑٕ ٹیسٹ یوان امہ سۭتۍ گۄڈنیتھے کٲشر چھ نا کٲشر چھ دنیاہس منز کٲشر چھ ہندوستانس منز کٲشر چھ پرٛیتھ جایہِ ییٚتس أسۍ گژھان تتہِ ٲسۍ کٲشر تہِ آسان یا کٲشر یِم زن یِم نہٕ کٲشر زبان ہیکان کم از کم ییٚتہِ سٲنۍ یِم زن یِم کمپوزشن چھِ سٲنۍ آواز یۄس چھِ سون یہِ لفظ یُس چھُ یہِ اوس تِم ٲسۍ تِم پسنٛد کران یا کٲنٛسہِ ٲسۍ پتہٕ پرٛژھان یہِ کیاہ چھُ ونان مگر یُس زن سون یِم زن اسہِ پننہِ دُنہِ چھِ تۄہہِ آسہِ پانس پتہ کینٛہہ سانہِ دُن چھِ ییٖژاہ مشہوٗر چھِ کہِ یِم واژٕ فِلم انڈسٹری تام تِمو تہِ کرِ قبوٗل مےٚ ووٚن تۄہہِ اکھ مہجوٗر فِلمہِ منٛز چھُنا آمُت أتھۍ ٹوٗنس پٮ۪ٹھ گیونہٕ سُلہ روشی روشی آجا آجا چھا تۄہہِ بوٗزمُت یِتھے پٲٹھۍ یہِ حظ یہِ چھُ بمبرو بمبرو شام بمبرو کیازِ چھُ گژھان یوٗت نار سانہِ دُنہٕ کرِ دُنیاہن قبوٗل سانہِ دُنہٕ کرِ فِلم انڈسٹری والیو قبوٗل تہٕ سُہ اثر یِم چھِ یِم چھِ رِچ سۄ چھنہٕ کتھ کینٛہہ البتہٕ یِم زن پتھ کال چھِ اسہِ یِم دُنہٕ آسہٕ تہٕ وۄنۍ چھُ مےٚ باسان وۄنۍ چھِ یِم دُنہٕ کٔرِتھ کم وۄنۍ چھُ بدلہٕ أمۍ کھے ترٛاے آ یِم زن وۄنۍ وٕنکیٚنس اسہِ موٗجوٗد سٲنۍ گلوکار چھِ نوجوان گلوکار چھِ آمٕتۍ مےٚ باسان یِم چھِ اتھ امِچ سٹیرِنٛگ چھِ یِم ڈلان تہٕ یہِ چھُ گژھان وۄنۍ یہِ حظ یہِ اتھ چھُ گژھان فِلمی دُن رلہٕ اتھ چھُ گژھان ویسٹٲرٕن میوٗزِک رلہٕ اتھ چھُ باقٕے تہٕ امِچ یۄس بُنیٲدی اصلیت یۄس چھِ یہِ اصلیت چھِ ختم گژھان کیازِ سون یُس زن اسہِ پٔزۍ پٲٹھۍ یۄس سٲنۍ موٗسیٖقی چھِ اتھ منٛز چھُ صوٗفیتُک تہِ اثر کٲفی تہٕ یہِ حظ یہِ یِم زن اسہِ پتھ کال وٕنکیٚس چھِ تِم وٕنکیٚس ییٚمہِ ساتہٕ أسۍ پتھ کالٕچ أسۍ دُن اَنان چھِ برونٛہہ کُن چھِ اَنان تَتھ چھُ بیٚیہِ اَثر تہِ تَتھ چھُ اَثر تَتھ چھُ اَثر أزکِس نوجوانَس اگر أسۍ تِم دُنہٕ پیش کَرو ہاں ٹھیٖک چھُ وۄنۍ چھِ آمٕژ چینٛج موٗسیٖقی منٛز آیہِ چینٛج تُلنَس ترٛاونَس منٛز آیہِ چینٛج اَداہَس منٛز آیہِ تبدیٖلی سۄ کَروس اگر اَتھ یہِ مطلب یُس زَن اَتھ یہِ پرٛموٹ گژھنہٕ خٲطرٕ اَگر اَتھ کیٚنٛہہ چیٖز ایڈ تہِ پٮ۪ن کَرٕنۍ مگر تَمیُک مطلب گوٚو نہٕ کہِ أسۍ کیٛاہ ژھٕنو پَتہٕ پَنُن پَتھ کال مٔشرٲوِتھ مٔشرٲوِتھ اَسہِ چھِ تٔتھۍ کَرٕنۍ پٲروی کیٛازِ تَتھ چھُ اَسہِ گۄڈٕ بَرُن تَتھ چھُ اَسہِ گۄڈٕ بَرُن صحیح صحیح کٔشیٖر تہٕ کَشمیٖریت یہِ چھِ زَبان یہِ چھُ سون کَلچَر یہِ چھُ سون تَمَدُن ثقافت یہِ چھُ سون ثقافت سون پھٮ۪رَن سٲنۍ ٹوٗفۍ چھُنا بِلکُل یِم چیٖز چھِ پوٗرٕ وٲلڈَس منٛز چھِ پَنٕنۍ پہچان اگر نہٕ اَسہِ یِم چیٖز آسن تیٚلہِ چھِ أسۍ یِتھ پٲٹھۍ باقیَن مُلکَن منٛز چھِ چھِنا تیٚلہِ چھِ أسۍ تِتھی مگر أسۍ کِتھ پٲٹھۍ کَرو پَنٕنۍ پہچان کِتھ پٲٹھۍ تھاوو أسۍ زِندٕ سُہ چھُ یِموٕے چیٖزو سۭتۍ تہٕ عبدالغفار ڈار بَٹپوٗر کانِم سَر مےٚ چھُ پیٚوان تُہُنٛد سُہ اکھ بٲتھ یا نَبَس مےٚ گَنجہِ مےٚ تارٕ لول بایہِ میانہِ سودا گارٕ لول سُہ تہِ اوس اکھ وقتا ییٚمہِ ساتہٕ یہِ اوس جان اوس یہِ سِٹیجَس پٮ۪ٹھ اوس بَس مےٚ گَنجہِ مےٚ تارٕ لول تہٕ پَتہٕ گیم یِوان یِم منٛز تہِ گیم سُہ اوس تِمن دۄہ ہیوٗمَر ٲسۍ أسۍ دِوان مَزاہ
أز بیاکھ بود گیا تہند مقبولی دپان سی از سبس نہ از یون خدای بوز رحم رحمت صاحب نو سو کلام سد گیا تات گو ترس دی جان سوست اٹریکٹ اس تات مز لفظ تی ترس اخ زبان وینو تم دپان سی از سگس نہ از یون سگس نہ از یون خدای بوز دپان سی از سگس نہ از یون سگس نہ از یون خدای بوز بالکل تم سات اس تو یہ زن تم سون یہ جدید دور ونکس چلان تو یت مزہ تھی برہ فوک گیوان رومینٹک کلام تو مگر ونکس تھی صوفیانہ کلام زیادہ گیوان اس ون تو چونکہ تھی ڈسٹرک بڈگامس مز روزان یت مزید قداور صوفی شاعر یت مز احمد میر صاحب یا شمس فقیر شاہ غفور صاحب یا فاریق صاحب بالکل جناب تھی سہ گیوان سہ مکمدینس بر وتھی ونان شمس فقیر تل سان ناظرین تہ بوزن تو سہ تم مز زٕ ژور بات مکمدیٖنَس بَر چھِ وَتھِیے نیرِ لَتِیے روٚف کَران مکمدیٖنَس بَر چھِ وَتھِیے نیرِ لَتِیے روٚف کَران دوٗرِ چھِ ہران نوٗر فتیے نیرِ لَتِیے روٚف کَران مکمدیٖنَس بَر چھِ وَتھِیے نیرِ لَتِیے روٚف کَران اَسوٕنۍ چھَکھ اَسمَتِیے مَس شیٖشَن چھَکھ بَران اَسوٕنۍ چھَکھ اَسوٕنیے مَس شیٖشَن چھَکھ بَران چاو داما فَراحتِیے نیرِ لَتِیے روٚف کَران چاو داما فَراحتِیے نیرِ لَتِیے روٚف کَران مکمدیٖنَس بَر چھِ وَتھِیے نیرِ لَتِیے روٚف کَران واہ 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 خۄدایَن چھُنو تۄہہِ سٮ۪ٹھاہ مٔدٕر تہٕ میٖٹھ آواز دِژمٕژ مےٚ چھُنہٕ باسان آوازِ منٛز چھُ تۄہہِ وٕنہِ سُہ تیٖژاہ فرق آمٕژ کینٛہہ یَتھ ایجہِ منٛز تہِ ٲسِتھ الحمدُاللہ شُکُر اللہ تعالیٰ ہَس کُن تہٕ ییٚمہِ ساتہٕ أسۍ کَلامٕچ کَتھ کَرو عبدُل غفار ڈار کانِم صٲب تہٕ کوتاہ کَلام چھُ تۄہہِ گوٚمُت بہٕ ہٮ۪کہٕ نہٕ اَتھ تعدادٕے ؤنِتھ یہِ چھُ ژَتجِہَن ؤرۍ یَن ہُنٛد سفر ژَتجِہَن دۄیتٲجِہَن ؤرۍ یَن ہُنٛد سفر تہٕ دۄیتٲجِہو ؤرۍیو پٮ۪ٹھ چھُس بہٕ گٮ۪وان وٕنیُک لگاتار لگاتار گیوان تھکاوٹ آیہِ جسمٲنی تھکاوٹ چھِ یِوان کُنہِ ساتہٕ کُنہِ ساتہٕ مگر عشقس منٛز چھنہٕ تھکاوٹ کینٛہہ عشقس منٛز چھنہٕ تھکاوٹ کینٛہہ اتھ سۭتۍ چھُ اسہِ عشق اتھ سۭتۍ چھُ اسہِ محبت تہٕ یہِ حظ یہِ امیُک رس یُس چھُ تمہِ رسہٕ چھِ اسہِ پتہ لٔجمٕژ یہِ رس کیاہ چھُ یہِ کوتاہ چھُ تہٕ مےٚ ؤنۍ تو چوٗنٛکہِ اگر أسۍ موسیٖقی ہِنٛدِ حوالہٕ تۄہہِ سۭتۍ کَتھ کَرو سٲری چھُ اَتھ کُن نوجوان طبقہٕ سون چھُ زٲغِب سَپدان اوکُن یا سانہِ کورِ چھِ وَردِن تہِ چھِ اوکُن گژھان تہٕ یوٚتَن تُہٕنٛدۍ بَچہِ چھِ تِمن ما تۄہہِ یِمن اَمِچ علمیت دِژمٕژ چوٗنٛکہِ میٲنۍ بَچہِ چھِ یہِ حظ یہِ یِمن چھُ شوق کیازِ یہِ چھُ آسان پٔزۍ پٲٹھۍ خوٗنَس منٛز چھُ آسان جیٖنَس منٛز آسان بِلکُل یِمن چھُ شوق بوزنُک تہِ گٔنٛگراوان تہِ چھِ گرس منٛز چھِ گیوان تہِ اچھا اچھا مگر یہِ فیٖلڈ اَتھ فیٖلڈَس سۭتۍ درٛایہِ نہٕ کینٛہہ تِکیازِ یِم ٲسۍ بِچارٕ پَران ییٚمہِ ساتہٕ یِم پَران ٲسۍ سکوٗل لایفہِ منٛز وۄنۍ چھُنہٕ سُہ سکوٗلن منٛز ما چھُ وۄنۍ تَمہِ قٕسمُک ماحول تِمن دۄہَن اوس اَسہِ اوس سکوٗلن منٛز تہِ سُہ ماحول مِلان سُہ سَپوٹ مِلان وۄنۍ ما چھُ سکوٗلن منٛز وۄنۍ گٔے یِم کَلچرل ایٚکٹِوِٹیٖز گٔے وۄنۍ محدوٗد وۄنۍ بدلے حالات کٔشیٖر منٛز تہٕ وٕنکیٚنَس چھُنہٕ تہِ کینٛہہ اَلبتہ یِم چھِ پَران وۄنۍ یِمو پوٚر تہٕ پَرنَس شوق شوق تہٕ تۄہہِ ما چھُو پانَس باسان زِ میٛانہِ پَتہٕ روزِ نہٕ یہِ اَتھ سۭتۍ کَم تٔمِس ما چھُو تۄہہِ دِلَس ما چھُو تۄہہِ أنٛدرٕ یہِ باسان یہِ گژھِ أتِنَس ختم میٛانہِ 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 نیرنَس پَتہٕ گژھِ ختمٕے یہِ
وچھو ات پٹھن می گیو بدراس فیلڈس بدراس سٹیجن پٹھ بگوس محفلن مز خاندن مز شہرت کرو حاصل بدراس گری نی بدراس ب می چھن دیگن یم کڈت کی البت نہ تما ہگن کڈت سوس اخ وقت اخ تم سات اوس امی پشت پھیران نہ فن گسی فن موکلیتینس مۄکلان چھُنہٕ کِہیٖنۍ نیران چھِ نٔے نٔے فنکار چھِ نیران نٔے نٔے چھِ مےٚ چھُ یِم لۄکُٹ یُس یہِ بیٛاکھ بَچہِ چھُ مےٚ سُہ چھُ ماسٹٲرٕس ڈِگری کَمپیوٗٹرَس منٛز کٔرِتھ سُہ چھُ پانہٕ گٮ۪وان سُہ چھُ گِٹار تہِ وایان سُہ اوس دِلہِ منٛز تہٕ سُہ اوس تَتہِ گژھان کلاس کران اٹینڈ آو واریاہَس کالَس کٔر تٔمۍ ٹرٛینِنٛگ وینِنٛگ تٔمۍ چھِ واریاہ بٲتھ تہِ گیمٕتۍ جان سُرخ تال فٔسٹ کلاس سُرَن منٛز گیمٕتۍ تہٕ مگر یہِ ہسا یہِ چوٗنٛکہِ فٕرست چھَکھ نہٕ کینٛہہ مصروٗف چھُ ہٮ۪کان نہٕ کٔرِتھ چوٗنٛکہِ تۄہہِ گیوٚوُ کٲفی شٲعرَن ہُنٛد کلامہٕ تہٕ اَسہِ ؤنۍ تو کیٚمہِ شٲعرَن چھُو تُہۍ پانہٕ کٔرمٕتۍ مُتٲثر ییٚمۍ سُنٛد تۄہہِ دِلَس پانَس نہ مُتٲثر کوٚرنو تۄہہِ تِمَن چھُ بار بار گٮ۪وہا تٔمۍ سُنٛد کلام سُہ کُس شٲعر چھُ اگر تُہۍ یہِ سوال مےٚ پرٛژھِو ژٕ کٔمۍ چھُکھ مُتٲثر کوٚرمُت سُہ ہٮ۪کہٕ نہٕ بہٕ پٔٹِکیوٗلَرلی أکسٕے شٲعرَس نہٕ ؤنِتھ کیٚنٛہہ تِم چھِ واریاہ شٲعر تَتھ منٛز چھِ صوٗفی شٲعر تہِ تَتھ منٛز چھِ دورِ جدیٖدٕکۍ شٲعر تہِ یِتھ پٲٹھۍ مےٚ انجان کشمیٖری صٲبُن بٲتھ گیوٚو ژےٚ ہیٚیِو کانٛہہ وٕچھ وَنے وفادار موجی مےٚ اوس بَڑٕ لگاو أمۍ سٕنٛدِ شٲعری سۭتۍ آ أمۍ سٕنٛز شٲعری ٲس مےٚ بَڑٕ پَسنٛد یِوان یِتھَے پٲٹھۍ محمد سُبحان شوقیٖن صٲبُن تٔمۍ سُنٛد تہِ گیوٚو مےٚ کال باف کوٗر چھُ مےٚ تٔمۍ سُنٛد گیوٚمُت نعت چھُ مےٚ تٔمۍ سُنٛد گیوٚمُت سُہ تہِ اوس بَڑٕ جان لیکھان تہٕ لیکھان سٲری وۄنۍ چھُ کُنہِ منٛز آسان اَٹریکشَن ڈاکٹر شاد رمضان صٲبُن چھُ مےٚ بٲتھ گیوٚمُت خَش کوٚرُتھ میانٮ۪ن جان یُس سٮ۪ٹھاہ پانہٕ بیوٗٹھُکھ شالمٲرٕن جان گوٚو یِتھے پٲٹھۍ بیٛاکھ چھُ مےٚ گیوٚمُت کَرِ کوٗر رٲچھ جھکَس کَرِ حَقَس وفادٲری بہٕ اوسُس وٕچھان یہِ کٔمِس شٲعرٕ سُنٛد کُس کَلر أکِس شٲعرٕ سُنٛد چھُنہٕ سورُے آسان اَٹریکٹِو کیٚنٛہہ کَلام چھُ سورُے آسان اَصٕل مگر نیروُن کانٛہہ تِم چھِ واریاہ شٲعر یِہِنٛدۍ بٲتھ مےٚ ییٚتہِ یِم زَن ہِٹ تہِ گٔے مشہوٗر گٔے تہٕ یُس زَن لُکَن منٛز چوٗنٛکہِ أسۍ چھِ بَڈگام ڈِسٹِرٛکَس منٛز روزان تہٕ فاریق بَڈگٲمۍ صٲبُن کانٛہہ کلاما گیوٚمُت تٔمۍ سُنٛد فاریق بَڈگٲمۍ صٲبُن چھُ مےٚ گیوٚمُت شٲہِد بَڈگٲمۍ صٲبُن چھُ مےٚ گیوٚمُت تہٕ فاریق صٲبُن بوزنٲیتو اَکھ زٕ لایِن فاریق صٲبُن بوزناو بہٕ أچھ کٔرِتھ یاد پیوٚم آز یاد پیوٚم آدنُک یار یاد پیوٚم یاد پیوٚم آز یاد پیوٚم آدنُک یار یاد پیوٚم کیٛاہ وَنَے کٔرۍ فراموش روٗٹھمُت یار یاد پیوٚم کیٛاہ وَنَے کٔرۍ فراموش روٗٹھمُت یار یاد پیوٚم لال دَجہِ ہُنٛد سوس نیاو گوٚو گُلابس أرنہِ رنٛگہٕ لال دَجہِ ہُنٛد سوس نیاو گوٚو گُلابس أرنہِ رنٛگہٕ پوشہِ ٹوٗرٮ۪ن منٛز مےٚ آمت چون رۄخسار یاد پیوٚم پوشہِ ٹوٗرٮ۪ن منٛز مےٚ آمت چون رۄخسار یاد پیوٚم یاد پیوٚم آز یاد پیوٚم آدنُک یار یاد پیوٚم واہ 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 عبدالغفار ڈار صٲب اگر کانٛہہ اَتھ موسیٖقی ہِنٛدِس فیٖلڈَس منٛز آسہِ یَژھان یُن کیٛاہ پَزِ تٔمِس کَرُن تاکہِ سُہ بَنہِ اَکھ کامیاب گٮ۪وَن وول لُکھ کَرَن تٔمِس پَسنٛد تُہنٛدی پٲٹھۍ کَرِ شہرت حٲصِل گۄڈنٮ۪تھٕے اگر تٔمِس شوق آسہِ شوق چھُ اَمِچ بُنیاد فراہم کَران تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ سُہ یژھِ اَتھ فیٖلڈَس منٛز یُن تیٚلہِ چھُس کٲنٛسہِ اُستادَس نِش گژھُن جان اُستادَس نِش تَتٮ۪ن ہیٚچھُن یا کُنہِ اِنَسچوٗٹَس منٛز گژھُن تَتٮ۪ن ہیٚچھُن تہٕ تَمہِ سۭتۍ پَکہِ سُہ برونٛٹھ برونٛٹھ تہٕ بیٚیہِ گژھن تَس دُنیاوی معاملات گژھن تَس تھوٚتھ کَرٕنۍ کیٚنٛہہ
کانہہ ونس دپس ہے وہ بنوک سہ گیون وول یا کانہہ یہ ہسا یہ کن قسمچ کانہہ رکاوٹ گھس نا سہ محسوس کر یعنی کہ کاشر پہ یت وان تھوت گھس نا امس گھس فیوچر روزہ امس جد رکن روزہ امس فیوچر روزہ امس ات مس یوت یہ بروٹ پک تیوت روز امس فیوچر تیک سہ امس پانس تمت کتا محنت کر کیا کر آ چونکہ ونکس لڑکہ کوری ات فیلڈس من کیا پہ تم کر بہ ون یہ مے کور عرض یہ کہ تم پہ گڈنت یم سات تم استاد نش گا تم پہ یم سات تم شروع کر تم تھن گڈنت پنہ زبان ہند خیال قشر کمپوزشن ہند خیال قشر امہ ادہ خیال بیس بوڑ چیز ونکس یم زن سن نئی فنکار دور جدیدس من گیوان ٹھیک مگر تلفظ اتھ باسان نا اتھ باسان بدل زبان تہ ونکس ذہنس من انگلش تہ بولان ہندی تہ بولان اردو تہ بولان پنجابی تہ بولان مگر کاشر کر کھنڈ پھٹ تھی وچو اکثر یم زن نوجوان جان لڑکی ونکس گیوان اصل گٹارن پہ گیوان یا اتھے پہ یا بینڈ درامت گیوان مگر یم سات یم گیوان ات باسان یہ کاشر گیوان کاشر لفظ یہ صحیح نیران سو اثر یمن پہ کاشر زبان گوڑ اپنا ہچن اصل زبان کیا استاد کرن استاد کرن آ پتہ گو یہ ات موسیقی کن کرن اخرس پہ کس اہم کس میسیج تو یم پروگرام کے حوالہ ناظرین دن یس میسیج یہ یم زن فنکار سن یمن تہ پہ پن پان یہ ات ون گڈنت ات من گھس مے کور گڈنت عرض شوق گھس آسن تم پتہ گھس آسن انسانس رحبری گھس آسن دونوے قسم رحبری ریاضت ریاضت گئی استھی بی گھس ات من آسن یہ کس دوست خدائے ست گھس واٹ آسن کیا اس یہ موسیقی سد سد واٹ روحانیت ست آ تصوف ست سد واٹ ات من سانہ موسیقی من سنس ات شاعری مز یم زن اس اچر مثلاً شمس فقیر صاحب کیا یا نام صاحب شاہ گفور صاحب سشکال صاحب یا کاشرو بغیر تم زن شاعر علامہ اقبال رحمت اللہ علیہ اتھے پہ باقی امیر خسرو مطلب ات سد سد واٹ روحانیت ست یہ روحانی پیغام تو اخرس پہ تہد رجحان گو پہ زیادہ صوفیانس کن صوفیانس کن صوفی کلامس کن ات کیا وجہ ات وجہ کہ یم سات وہ ایج تہ ہران ہران گئی تو بیس گو اس واٹ تم تم انسان سی کہ تم شخصیت سمکھے سمکھے یمو اس پتہ حرف زان یمو اس حق ادا اوپ ژوپ کور تمو پتہ اس کہ حقیقت کیا چھ یمو اس ہچن یہ ہسا تھی گیوان چھو تو وچھو تو کیا چھو گیوان فرض تر بہ ون مثال پٹھن اس گیوان حضرت الحمد علی کشمیر رحمۃ اللہ علیہ سند کلام ون بہ لا الہ الا اللہ صحیح کورم لا الہ الا اللہ صحیح کورم وہی کورم پن پان وجود اندرے موجود سرم حرمک وچھم پن پان بظاہر یہ کاشر شارہ ناخ بالکل شرکہ ناخ مگر یم سات ژکس وچھو ونان کیا چھ حضرت شیخ کامل رحمۃ اللہ علیہ لا الہ الا اللہ صحیح کورم اس دوس رات آسان لا الہ الا اللہ پران یہ صحیح کرن کیا گو صحیح وہ کیا تان چھو کیا تان رز چھو یہ مرن مرن دین وٹھن چھ یہ پختہ بناون در بناون صحیح حقیقت یہ تکنے اس نوان تم قسمک استاد سمکھے اس رحبر سمکھے یمو اس زان کر روحانیت امن سخنن زان کر الحمدللہ اس گئی تعلیم حاصل تو سو چیز تو موسیقی یم سات واٹ گسان چھ پان ون اتنس نو منظرہ اکھ پیدا گسان انسانس سو چھ وجہ کہ مے ون کہ مرنے کس دمس تامت آس میانی موسیقی میون یار صحیح صحیح بہرحال عبدل غفار ڈار بٹپور کانہم صاحب کرو تہد سٹھا سٹھا شکریہ زی تہہ دتو اس موسیقی ہند حوالہ پنہ زندگی ہند حوالہ آرٹ کے حوالہ سٹھا مدلل تو مفصل زان تو تم رموز ہچنو سن ناظرین یم زن تو موسیقی من گھن ضروری آن امہ اہم زانکاری باپت تہد شکریہ السلام علیکم وعلیکم السلام ناظرین اس کرو تہد تہ شکریہ اس امید زی تہو عبدل غفار ڈار بٹپور کانہم امہ انٹرویو سب محظوظ سپدمت آز گو یتھ بہیو خدائس حوالہ السلام علیکم.